راتھ ترٛوو مےٚ ویٖڈیو اَکھ، تۄہہِ آسیو سُہ وٕچھمُت۔ تَتھ منٛز چھُ مےٚ ووٚنمُت، سوپرٕکیو کھولاس بہٕ پہاڑَس پٮ۪ٹھ، یِم ہسا دِن مےٚ بۄن دٲرِتھ۔ تہٕ گوٚو اَتَتھ گوٚو، یِم مارَن مےٚ، مگر تہِ نہ سا چھُنہٕ کینٛہہ۔ سُہ ہسا بَنوو مےٚ یِتھَے پٲٹھۍ جوک ویٖڈیو اَکھ، فٔنی ویٖڈیو اَکھ بَنوو مےٚ۔ مگر وۄنۍ ٲسۍ مےٚ أڑۍ یار کَران تَتِکۍ فون، یہِ سوٗزا ویٖڈیو ڈِلیٖٹ کٔرِتھ۔ اگر تُہۍ دٔریاو جہلمَس منٛز تہِ سرٛان تہِ کٔرِو، رَبہِ منٛز پان تہِ لیٚتھِو، بہٕ نہ سُہ ویٖڈیو ڈِلیٖٹ کَرو نہٕ کِہیٖنۍ۔ وۄنۍ چھُ مےٚ پوٗرٕ یقیٖن، پوٗرٕ یقیٖن گۄڈٕ خۄدایَس پٮ۪ٹھ، پَتہٕ سوپرٕکٮ۪ن لوٗکَن پٮ۪ٹھ، بیٚنٮ۪ن بایَن پٮ۪ٹھ، کہِ یِم ہسا دِن مےٚ 1 مِلیَن سبسکرایبر تہِ کٔرِتھ تہٕ 1 مِلیَن فالووَر تہِ کٔرِتھ۔ تِکیٛازِ سوپرٕکۍ جان لگان جان، ڈانسر ایازٕنۍ جان لگان سوپرٕکۍ، تِکیٛازِ یِم چھِ مہمان نوٲزی کران۔ پروردگار تھٲینکھ وار تہٕ کار، خاص کر سوٗزنکھ کورٮ۪ن رُت خریدار تہٕ نوجوانن رُت روزگار۔ بہٕ وَنہٕ ییٖژ ہن، تِکیٛازِ سوپرٕکیو کٔر مہمان نوٲزی۔ باقٕے چھُس بہٕ ہُمن فون کرن والٮ۪ن وَنان، تُہۍ دِیِو رَبہِ منٛز لیٚتھنٲیِو پان، ویٖڈیو گژھِ نہٕ ڈِلیٖٹ کِہیٖنۍ۔ ہاں، تۄہہِ دۄیو سۭتۍ کَرٕ نہٕ بہٕ ویٖڈیو ڈِلیٖٹ کینٛہہ، باقٕے سوپرٕکۍ چھِ مےٚ جان لگان جان۔ اس لیے یہِ ویٖڈیو کٔرۍزیو شِیر، بیٚیہِ کٔرۍزیو میون پیج فالو۔ 1 مِلیَن سوپرٕکیو بایو بیٚنیو، 1 مِلیَن فالووَر تہٕ سبسکرایبر، وۄنۍ دِیِو سُہ مےٚ تُہۍ کٔرِتھ۔